حضرت عبداللہ بن مبارک رحمہ اللہ، أمۍ چھُ جواب دِوان، دَپان چھِس کہِ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلمس سۭتۍ کُنہِ غزوس منٛز نیران ٲسۍ، کُنہِ غزوس منٛز، حضرت امیر معاویہس یۄس لَس لگہِ، سۄ کیٛاہ؟ تٕہنٛدِس گُرِس یۄس لَس لگہِ، کٔمِس؟ نبی اکرم صلی اللہ علیہ وسلمس سۭتۍ یتھ غزوس منٛز حضرت معاویہ نیران اوس، اکھ گٔے سۄ لَس یۄس تٕہنٛدِس مبارک جسمس لگہِ، سۄ کیٛاہ؟ بلکہِ یۄس تٕہنٛدِس گُرِس لَس لگہِ، عمر بن عبدالعزیز اس تک نہیں پہنچ سکتا۔ تو یہ عبداللہ بن مبارک رحمہ اللہ نے حضرت معاویہ رضی اللہ تعالیٰ عنہ کا مقام بیان کیا کہ بے شک نبی اکرم صلی اللہ علیہ وسلم فرمو حضرت معاویہس متعلق، کٔمِس متعلق؟ حضرت معاویہس متعلق، ان رسول اللہ صلی اللہ علیہ وسلم قال لمعاویہ، اللہم، اے میانہِ رۄبا، اور یہِ دعا کُس کران؟ نبی اکرم صلی اللہ علیہ وسلم، اللہم علمہ الحساب والکتاب وقہ العذاب۔ ترٛےٚ دعا کران نبی اکرم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین کرام، بزرگو، دوستو، اللہ رب العزتس کُن لاکھ لاکھ شکر، کرم تہٕ احسان، ییٚمہِ رب ذوالجلالن بیٚیہِ اَکہِ پھِرِ پننِس پاک تہٕ متبرک گرس اندر اسہِ تمامن جمع گژھنُک توفیق دیُت، اور بیٚیہِ ٲسِن لاتعداد درود و سلام نٲزِل بر ذات محمد عربی صلی اللہ علیہ وسلم۔ بہرحال بزرگو، دوستو، قرآن پاکٕچ اکھ آیہ کریمہ کٔر تلاوت۔ اللہ رب العزت فرماوان، والسابقون الأولون من المهاجرين والأنصار۔ مہاجرین تہٕ انصارو منٛزٕ سبقت کرن وٲلۍ، والذين اتبعوهم بإحسان، اور بیٚیہِ یِمن، یعنی مہاجرینن تہٕ انصارن ہٕنٛز اتباع کرن وٲلۍ، یِمن پتہٕ پتہٕ پکن وٲلۍ، بإحسان، اخلاص سان۔ کمہِ سان؟ اخلاص سان۔ رضی اللہ عنہم ورضوا عنہ۔ اللہ تعالیٰ چھُ یِمن رٲضۍ، یِم چھِ اللہ تعالیٰ ہس رٲضۍ۔ وأعد لهم جنات تجري تحتها الأنهار۔ اور اللہ رب العزتن چھےٚ یِمن ترٛٮ۪نوٕنی جماعتن خٲطرٕ، چاہے مہاجر، چاہے انصار، یا یِمن پیروی کرن وٲلۍ، یِمن خٲطرٕ کیٛاہ چھُ؟ أعد لهم جنات، اللہ تعالیٰ ہن چھِ یِمن خٲطرٕ جنت تیار تھٲومٕژ۔ کیٛاہ تھٲومٕتۍ؟ باغات تیار تھٲومٕتۍ۔ اور یِم باغات کِتھۍ؟ تجري من تحتها الأنهار یا تجري تحتها الأنهار۔ یِتھۍ باغات کہِ یِمن تلہٕ نہرٕ جٲری چھِ۔ خالدين فيها أبدا، یِمن جنتن، یِمن باغاتن منٛز تِم ہمیشہِ ہمیشہِ روزن، یعنی ابدالآباد زندگی، یتھ کانٛہہ اختتام چھُنہٕ، یتھ ابتدا چھےٚ مگر اختتام چھُنہٕ۔ ذلك الفوز العظيم۔ اور اللہ رب العزت دِوان اکھ سند أتھۍ کہِ حقیقی کامیابی چھےٚ یِہوٚے، حقیقی کامیابی چھےٚ، بٔڑ کامیابی چھےٚ یِہوٚے، یِمن اللہ تعالیٰ سٕنٛز رضا مِلہِ، یِمن اللہ تعالیٰ سٕنٛز جنت مِلہِ۔ اور جنت مِلہِ تٔمسٕے ییٚمِس اللہ تعالیٰ سٕنٛز رضا نصیب گژھِ۔ تو گویا کہِ یُس انسان جنتُک مستحق گوٚو، گویا کہِ تٔمِس چھےٚ اللہ تعالیٰ سٕنٛز رضا مِلیمٕژ، تٔمِس چھےٚ اللہ تعالیٰ سٕنٛز رضا، تِکیٛازِ تیٚلے ووت سُہ جنتس تام۔ اگر اللہ تعالیٰ سٕنٛز رضا آسہِ ہے نہٕ کِہیٖنۍ، تیٚلہِ واتہِ ہے نہٕ جنتس تام۔ تو یہِ چھُ لازم و ملزوم۔ جنت تب ملے گی جب اللہ آپ سے راضی ہو۔ اللہ آپ سے راضی ہو تو جنت آپ کو ملے گی۔ تو تین جماعتوں کا تذکرہ ہوا، مہاجر، تِمن صحابہ کرامن چھِ ونان مہاجر، یِمو مکۃ المکرمہ پٮ۪ٹھ ہجرت کٔر دین اسلام خٲطرٕ مدینۃ المنورہس کُن۔ اور انصار چھِ ونان تِمن صحابہ کرامن، یِم مدینس منٛز روزن وٲلۍ ٲسۍ، اور ییٚمہِ ساتہٕ مہاجر صحابہ مکہ پٮ۪ٹھٕ مدینہ آے، یِمو انصار صحابہ کوٚر یِمن مدد ہر اعتبار، پنُن جان، مال، زُو سورُے تھووُکھ یِمن خٲطرٕ تیار۔ یِمن چھِ ونان انصار۔ لیکن اللہ رب العزت فرمان اولون، یِمو سبقت کٔر، کیٛاہ کٔر؟ ہجرتس منٛز تہِ کٔرٕکھ سبقت اور مدد کرنس منٛز تہِ کٔرٕکھ۔ ان کے لیے یہ انعام ہے، جنت، اللہ تعالیٰ کی رضا اور کامیابی، ایسی کامیابی جو عظیم ہے، جس سے بڑھ کر اور کوئی کامیابی نہیں ہو سکتی۔ لیکن یِمو دۄیو جماعتو پتہٕ، مہاجرینو انصارو پتہٕ، چھُ ترٛیٚیِم لفظ اللہ تعالیٰ بیان فرماوان، "والذین اتبعوہم"، یِم یِمن اتباع کرن وٲلۍ آسن۔ اور یِم اتباع کرن وٲلۍ ٲسۍ تمہِ ساتہٕ تہِ موٗجوٗد، مہاجرینو انصارن ہٕنٛز یِمو اتباع کٔر اور تِمو تہِ کٔر پتہٕ ہجرت۔ یِمو گۄڈٕنیتھ ہجرت کٔر یا یِمو شروعسٕے منٛز ڈائریکٹ ییٚمہِ ساتہٕ مہاجر مدینہ وٲتۍ، یِمو لوٚگ مدد کرُن، یِمو سبقت کٔر اتھ منٛز۔ باقٕے صحابہ تہِ ییٚمہِ ساتہٕ تِمو تہِ وُچھ، تہٕ تِہنٛدٮ۪ن دِلن اندر تہِ گوٚو یہِ چیٖز پٲدٕ۔ تہٕ یِمن وۄنۍ ہجرت کرنے ٲس، تِمو ییٚمہِ ساتہٕ وُچھ کہِ فلٲنۍ فلٲنۍ ہسا کٔر ہجرت، تہٕ انہوں نے بھی ہجرت کی۔ اور یِتھے پٲٹھۍ انصار، یِم مدد کرن وٲلۍ صحابہ ٲسۍ مدینہس منٛز، تِمو ییٚلہِ وُچھ فلٲنۍ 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 کوٚر مدد، تو وہ بھی اس میں آگے بڑھے۔ لیکن یہ سبقت کرنے والے نہیں تھے، بلکہ یہ سبقت کرنے والوں کو دیکھ کر انہوں نے کیا۔ تو اب ان کے بارے میں فرمایا، "والذین اتبعوہم"، جنہوں نے ان کی اتباع کی، پہلے والوں کی کیا کی؟ اتباع کی۔ ان کے لیے بھی کیا ہے؟ جنت ہے، ان کے لیے بھی اللہ کی رضا ہے۔ یہ آیہ مبارکہ وٕنکیٚس بیان کرنُک مقصد، صحابہ کرامن منٛز ییٚمہِ ساتہٕ أسۍ امہِ حسابہٕ تقسیٖم کرو، مہاجر، انصار اور والذین اتبعوہم بإحسان، اخلاص سان یِمن مہاجرین و انصارن ہٕنٛز اتباع کرن وٲلۍ صحابہ۔ اور یِمن خٲطرٕ دِژ اللہ تعالیٰ ہن اکھ سند، سرٹیفکیٹ دِژ اللہ تعالیٰ ہن، رضی اللہ عنہم ورضوا عنہ۔ اور یہِ چھُنہٕ پتہٕ صحابہ کرامنٕے یوت سۭتۍ خاص، بلکہ صحابہ کرامو پتہٕ تابعین، تبع تابعین، وُنیُک تام یۄس اُمت گُزرے اور وٕنکیٚس أسۍ چھِ دُنیاہَس منٛز موٗجوٗد، اگر أسۍ تہِ اخلاص سان تِتھے پٲٹھۍ صحابہ کرامن کیٛاہ کرو؟ اتباع، تو انشاءاللہ العزیز ہمارا نام بھی اس لسٹ میں داخل ہو سکتا ہے، بشرطے کہ ہم برابر اخلاص کے ساتھ صحابہ کی اتباع کریں۔ ہم دیکھیں کہ نبی اکرم صلی اللہ علیہ وسلم نے صحابہ کو کیا سکھایا، کس طرح سکھایا، اور صحابہ کرام نے اس پر عمل کس طرح، اس طرح ہم بھی عمل کرنے کی کوشش۔ أتھۍ چھِ وَنان اتباع۔ اَتھ کیٛاہ چھِ وَنان؟ نبی اکرم صلی اللہ علیہ وسلم نے فرمایا، نماز پڑھیے۔ تو اب صحابہ کرام نے نماز شروع کی۔ کس طرح شروع کی؟ تو جب ہم نے دیکھا کہ صحابہ کرام نے اس طرح نماز پڑھی، اب ہم نے بھی برابر اس طرح نماز سمجھانے خٲطرٕ۔ تو یہ ہے اتباع۔ اَتھ کیٛاہ وَنو؟ اتباع۔ تو تینوں جماعتوں کے لیے ایک سند ہے، ایک سرٹیفکیٹ ہے، رضی اللہ عنہم ورضوا عنہ، اللہ تعالیٰ ان سے راضی اور یہ اللہ سے راضی۔ حقیقتاً اوس وٕنکیٚس ارادٕ واقعہ کربلاہس پٮ۪ٹھ تھوڑا بہت کینٛہہ مختصر گفتگو کرنس، لیکن وٕنکیٚس یُس أسۍ نیٚبرِم ماحول چھِ وٕچھان، اکثر و بیشتر پٔتمہِ ؤری تہِ گوٚو یی کہِ ییٚمہِ ساتہٕ محرم الحرام آو، تو صحابہ کرامن پٮ۪ٹھ آیہِ کینٛہہ تنقید کرنہٕ، خصوصاً حضرت سیدنا امیر معاویہ رضی اللہ تعالیٰ عنہ، یِمن بوٚڑ بارٕ اکھ لقب چھُ خال المسلمین۔ کیٛاہ لقب چھُ؟ اور خال المسلمین گوٚو مُسلمانن ہُنٛد مام، مُسلمانن ہُنٛد۔ کیٛاہ حضرت امیر معاویہ ٲسیا مُسلمانن مام؟ کیٛاہ یہِ لقب چھا تِمن شوٗبان کِنہٕ؟ تہٕ بالکل شوٗبان چھُ۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ سٕنٛز بیٚنہِ، سۄ ٲس ام المؤمنین اور نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز ازواج مطہراتن منٛز ٲس سۄ دٲخل۔ اور اِہنٛدِس خاندانس منٛز گۄڈٕنیتھ اسلام قبول کرن واجِنۍ چھےٚ حضرت معاویہ رضی اللہ تعالیٰ عنہ سٕنٛز بیٚنہِ۔ اور توے چھِ حضرت امیر معاویہس کیٛاہ ونان؟ خال المسلمین۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ چھےٚ سۄ شخصیت ییٚمِس متعلق نبی اکرم صلی اللہ علیہ وسلم فرمو، حضرت عبد الرحمن بن عمیر المزنی رضی اللہ تعالیٰ عنہ، یِم چھِ راوی روایت بیان کران، عن عبد الرحمن بن عمير المزني رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال لمعاوية۔ عبد الرحمن بن عمیر المزنی رضی اللہ تعالیٰ عنہ چھُ فرماوان کہ بے شک نبی اکرم صلی اللہ علیہ وسلم فرمو حضرت معاویہ متعلق۔ کمس متعلق؟ حضرت معاویہ متعلق۔ أن رسول الله صلى الله عليه وسلم قال لمعاوية، اللهم، اے میانہِ رۄبا۔ اور یہِ دعا کُس کران؟ نبی اکرم صلی اللہ علیہ وسلم۔ اللهم علمه الحساب والكتاب وقه العذاب۔ ترٛےٚ دعا کران نبی اکرم۔ اللهم، اے میانہِ رۄبا، علمه الكتاب، یہِ معاویہ ہیٚچھناوُن کِتاب۔ کیٛاہ ہیٚچھناوُن؟ یعنی کِتابہِ ہُنٛد علم کرُس عطا۔ اور کِتابہِ سۭتۍ مراد کتاب اللہ، اللہ تعالیٰ سٕنٛز کِتاب۔ والحساب، اور حساب تہِ ہیٚچھناوُن۔ وقه العذاب، اور عذاب نِش بچاوُن، عذاب نِش تھاوُن محفوظ۔ یِم ترٛےٚ دُعا چھُ نبی اکرم صلی اللہ علیہ وسلم اَتھ رِوایتہِ منٛز کٔمِس خٲطرٕ کران؟ حضرت معاویہ رضی اللہ تعالیٰ عنہس متعلق۔ گۄڈٕنیُک دُعا کیٛاہ چھُ؟ اللهم علمه الكتاب۔ اے میانہِ رۄبا، معاویہ أمِس دِ کتاب اللہُک علم۔ کمیُک علم دِس؟ کیٛاہ ظٲہری علم؟ نہ، بالتفصیل، بالتفصیل، نکات، ظٲہر باطن، یہِ قرآن پاک چھُ مکمل علم معاویہ کو عطا۔ تِکیٛازِ صحابہ کرامن زبان کیٛاہ ٲس؟ عربی۔ تو ظٲہری معنی ٲس تِمن گۄڈَے پتہ۔ گہرائی، اس سے نوازیے۔ قرآن کریم کے جو اسرار و رموز ہے، وہ سکھائیے۔ قرآن پاک کی جو گہرائی ہے، وہ سکھائیے۔ یعنی قرآن پاکُک بنٲوِن مکمل زانن وول، یتھ أسۍ ونو مفسر، بلکہ مفسر تہِ ییٚمِس نِش تفسیر نقل کران۔ تو یہ نبی اکرم صلی اللہ علیہ وسلم نے پہلی دعا کی حضرت امیر معاویہ کے لیے، اللهم علمه الكتاب، اے ربا، معاویہ ہیٚچھناوُن کتاب، والحساب، اور حساب کیٛاہ گوٚو؟ نظم و نسق، یتھ أسۍ ونو ملکی نظام، ملکی نظام، تتھ خٲطرٕ چھُ علم ضرورت۔ ہر کانٛہہ چیٖز چھُ حساب و کتاب سان تھاوُن، ہر کُنہِ چیٖزس دقت نظر گژھِ آسٕنۍ، تیٚلہِ چھُ ہٮ۪کان انسان حکوٗمت۔ تو اللہ تعالیٰ فرماوان، والحساب، اور حسابس منٛز تہِ کٔرٕس دقیق نظر عطا، گہرٲیی واجِنۍ نظر عطا۔ وقه العذاب، اور عذاب نِش تہِ تھاوُن دوٗر۔ یعنی تِتھۍ اعمال دِس کرنٕچ توفیق، یِمو سۭتۍ یہِ ہمیشہِ عذاب نِش کیٛاہ روزِ؟ دوٗر، اور جنتس کیٛاہ روزِ؟ نزدیٖک۔ اور یہِ دُعا چھِ کران تاجدار بطحا سید الانبیاء جناب محمد عربی صلی اللہ علیہ وسلم۔ اور یِتھِس صحابیس متعلق چھِ وٕنکیٚس کینٛہہ بدبخت انسان زبان دراز کران۔ نبی اکرم صلی اللہ علیہ وسلم، ہر کانٛہہ صحابی، ہر کانٛہہ صحابی ییٚمۍ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز زیارت صرف اکہِ لٹہِ کٔر، ایمان کِس حالتس منٛز، کتھ حالتس منٛز؟ تو بعد کے آنے والے اگر پوری زندگی ماجہِ زٮ۪تھٕے کٔر أمۍ اللہ تعالیٰ سٕنٛز عبادت شروع اور مرنہٕ کِس دمس تام کوٚر أمۍ مکمل صرف عبادت، اکھ شاہ تہِ کوٚر نہٕ أمۍ اللہ تعالیٰ سٕنٛز ذکر ورٲے، تو ایک بندہ جس نے نبی اکرم صلی اللہ علیہ وسلم کو ایمان کی حالت میں ایک نظر سے دیکھا اور پھر اس دنیا سے چلا گیا، أمۍ کٔر نہٕ کانٛہہ عبادت تہِ، صرف ایمان لایا اور ایمان کی حالت میں کس کو دیکھا؟ نبی اکرم۔ یعنی صحابیت کا شرف اسے حاصل۔ تو بعد میں آنے والا بندہ اگر بچپن سے ہی ماں کی گود سے تسبیحات شروع کرے، اللہ کی عبادت شروع کرے اور مرتے دم تک کرتا رہے، ایک سانس بھی اللہ کی نافرمانی میں نہیں گزاری، تو یہ بندہ اس صحابی کی دھول تک نہیں پہنچ سکتا۔ یہِ چھُ سون عقیٖدٕ۔ اور اتھ عقیٖدس منٛز گژھِ نہٕ کُنہِ تہِ قٕسمُک کانٛہہ فرق یُن، کُنہِ تہِ قٕسمٕچ کانٛہہ ضعف گژھِ نہٕ اتھ عقیٖدس اندر پٲدٕ گژھُن۔ تو یہ ہے صحابہ کرام کا مقام۔ صحابہ کرام، ہر کانٛہہ صحابی، ژور صحابی ساروی کھۄتہٕ افضل، حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عمر فاروق، حضرت عثمان غنی، حضرت علی المرتضیٰ رضی اللہ تعالیٰ، سب سے افضل چار صحابی۔ اور اس کے بعد یِم شےٚ صحابی عشرہ مبشرہ اندر چھِ یِوان، وہ، اور اس کے بعد صحابہ کرام، جو باقی جتنے بھی صحابہ کرام کی تعداد، ہر کانٛہہ صحابی سانٮ۪ن سرن ہُنٛد تاج، ہر کانٛہہ صحابی، چاہے اس نے صرف اسلام ہی قبول کیا ہو اور اس دنیا سے چل بسا ہو، تو بعد کے آنے والا اگر اس نے پوری زندگی اسلام پر، دین اسلام پر صرف کی، لیکن شرف صحابیت حاصل نہیں ہے، تو وہ اس صحابی کی دھول تک نہیں پہنچ سکتا۔ اور توے ییٚمہِ ساتہٕ حضرت عبداللہ بن مبارک رحمہ اللہ، حضرت عبداللہ بن مبارک اکھ بوٚڑ بار محدث، امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، تِمن یِم 40 بٔڑۍ بارٕ شاگرد ٲسۍ، تِمو منٛز اوس ساروی کھۄتہٕ بوٚڑ محدث عبداللہ بن مبارک رحمہ اللہ۔ اور یہِ عبداللہ بن مبارک رحمہ اللہ کوٗتاہ تھرِ پایُک محدث چھُ کہ أسۍ چھِ وٕنکیٚس امیر المؤمنین فی الحدیث امام بخاریَس وَنان۔ کٔمِس چھِ وَنان؟ کٔمِس چھِ وَنان؟ امام بخاریَس کیٛاہ چھِ وَنان؟ امیر المؤمنین فی الحدیث۔ اور امام بخاری چھُ پانہٕ کٔمِس وَنان امیر المؤمنین فی الحدیث؟ عبداللہ بن مبارک رحمہ اللہ۔ تَتھ زمانَس منٛز ٲسۍ تِہنٛدِس درسَس منٛز مکبرین ٲسۍ پٮ۪وان تھاوٕنۍ۔ کیٛاہ ٲسۍ پٮ۪وان تھاوٕنۍ؟ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، کُنہِ ساتہٕ چھَنہٕ مایِک وایِک چلان کِہیٖنۍ، پَتہٕ چھُ اِمام صٲب اللہ اکبر ییٚتنَس کران، دۄیو ژورو صفو پَتہٕ چھِ أسۍ بیٚیِس نفرَس وَنان، "ژٕ تہِ کٔرۍ زِ اَمہِ ساتہٕ اللہ اکبر"، تاکہِ پَتھ کُن واتہِ۔ یُس یہِ پٔتۍ کِنۍ اللہ اکبر کرن وول چھُ آسان اَمہِ ساتہٕ، تاکہِ لُکن تام واتہِ آواز پَتھ کُن، امام صٲب ہسا گوٚو ییٚمہِ رُکنہٕ منٛز یَتھ رُکنَس منٛز منتقل، أمِس چھِ وَنان مکبر۔ کیٛاہ چھِ وَنان؟ تہٕ حضرت عبداللہ بن مبارک رحمہ اللہ، یہِ اوس یوٗت بار محدث کہِ أمِس اوس درسس منٛز مکبرین پٮ۪وان تھاوُن۔ کیٛاہ اوس پٮ۪وان تھاوُن؟ تہٕ یوٗت بوٚڑ محدث اوس۔ تہٕ أمِس آو پرٛژھنہٕ، أمِس آو، اکھ بادشاہ چھُ واریاہ زیادٕ مشہوٗر، حضرت عمر بن عبدالعزیز رحمہ اللہ۔ کیٛاہ اوس ناو؟ حضرت عمر بن عبدالعزیز۔ اور تِمن متعلق چھُ کہِ گۄڈٕنیُک مجدد چھُ ییٚمہِ اُمتُک سُے۔ گۄڈٕنیُک مجدد، یعنی دیٖنٕچ تجدیٖد کرن وول، دیٖنٕچ۔ اور تجدیٖد مطلب کیٛاہ چھُ؟ کینٛہہ واریاہ وقت ییٚمہِ ساتہٕ گژھان چھُ، دیٖنس اندر چھُ بدلاو یِوان۔ کیٛاہ چھُ یِوان؟ لُکھ چھِ تِمن چیٖزن کُن زیادٕ اہمیت دِوان، یِم چیٖز شریعتُک حصہٕ چھِنہٕ آسان، یعنی رسم و رواجس کُن چھِ لُکھ زیادٕ گژھان۔ تہٕ پتہٕ چھُ اللہ تعالیٰ پننِس کٲنٛسہِ بندس خاص کران اور سُہ چھُ یہِ چیٖز ختم کران۔ کیٛاہ چھُ کران؟ اور سُہ چھُ تٔتھۍ ہیئتس پٮ۪ٹھ دیٖن انان، یتھ ہیئتس پٮ۪ٹھ ترٲیِتھ گوٚو نبی اکرم۔ تہٕ أمِس چھِ ونان مجدد۔ کیٛاہ چھِ ونان؟ تو اس امت کا پہلا مجدد حضرت عبداللہ بن عمر بن عبدالعزیز کو کہا گیا ہے۔ تہٕ یہِ عمر بن عبدالعزیز، اُہُنٛد مدت خلافت اوس 2-2.5 ؤری ٹوٹل۔ کیٛاہ اوس؟ مگر عدل و انصاف اوس یوٗت زیادٕ، یوٗت زیادٕ کہ غیر بھی اس کا تذکرہ کیے بغیر نہیں رہ سکے۔ یعنی کہا جاتا ہے کہ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، تِمو پتہٕ اگر تیُتھ عدل و انصاف کٲنٛسہِ قٲیِم کوٚر، تو وہ کون ہے؟ حضرت عمر بن عبدالعزیز رحمہ اللہ۔ حضرت عمر فاروقس پتہٕ اگر کٲنٛسہِ تیُتھ عدل و انصاف قٲیِم کوٚر، یُس کٔمۍ اوس کوٚرمُت؟ حضرت عمر فاروقن، تو سُہ چھُ عمر بن عبدالعزیز۔ تو یہ ہے ان کا مقام۔ تو اب ایک بندہ آیا، اس نے حضرت عبداللہ بن مبارک سے پوچھا کہ حضرت معاویہ افضل ہے یا عمر بن عبدالعزیز افضل ہے؟ کیٛاہ ووٚننس؟ حضرت معاویہ چھا افضل یا عمر بن عبدالعزیز؟ تِکیٛازِ عمر بن عبدالعزیز، ان کا عدل و انصاف بہت مشہور تھا۔ یہاں تک کہ مؤرخین، جب ہم کتابیں پڑھتے ہیں، تاریخ پڑھتے ہیں، تو لکھا جاتا ہے کہ جانوروں کے اندر بھی عدل و انصاف آ چکا تھا۔ ییٖتۍ ٲسۍ تِم۔ تو بہرحال، حضرت عبداللہ بن مبارک رحمہ اللہ، أمۍ چھُ جواب دِوان، دَپان چھِس کہِ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلمس سۭتۍ کُنہِ غزوس منٛز نیران ٲسۍ، کُنہِ غزوس منٛز، حضرت امیر معاویہ یۄس لَس لگہِ، سۄ کیٛاہ؟ تٕہنٛدِس گُرِس یۄس لَس لگہِ، کٔمِس؟ نبی اکرم صلی اللہ علیہ وسلمس سۭتۍ یتھ غزوس منٛز حضرت معاویہ نیران اوس، اکھ گٔے سۄ لَس یۄس تٕہنٛدِس مبارک جسمس لگہِ، سۄ کیٛاہ؟ بلکہ یۄس تٕہنٛدِس گُرِس لَس لگہِ، عمر بن عبدالعزیز اس تک نہیں پہنچ سکتا۔ تو یہ عبداللہ بن مبارک رحمہ اللہ نے حضرت معاویہ رضی اللہ تعالیٰ عنہ کا مقام بیان کیا۔ نہج البلاغہ، یِم وٕنکیٚس حضرت معاویہ رضی اللہ تعالیٰ عنہ زیادٕ تنقیٖدُک نِشان چھُ بناوان، تَتھ اندر چھُ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد اکھ خطبہٕ نقل تِمو کوٚرمُت۔ اور تَتھ خطبس منٛز چھُ حضرت علی رضی اللہ تعالیٰ عنہ فرماوان کہ نحن نعبد اللہ، أسۍ تہٕ معاویہ، أسۍ تہٕ حضرت معاویہ أکسٕے رۄب سٕنٛز کیٛاہ چھِ کران؟ عبادت۔ أکسٕے رسوٗلس پٮ۪ٹھ تہِ چھُ ایمان۔ ودعوتنا دعوة الاسلام واحدة، اور سٲنۍ یۄس دعوت، اسلامٕچ دعوت، سۄ تہِ چھےٚ اکٲے، سۄ تہِ چھےٚ۔ اور اختلاف یُس چھُ، سُہ چھُ صرف أکِس چیٖزس پٮ۪ٹھ۔ سُہ کتھ پٮ۪ٹھ چھُ؟ خوٗنِ عثمانس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ چھُ؟ باقٕے چھُنہٕ اَسہِ درمیان۔ یعنی وٕنکیٚس چھِ أسۍ وٕچھان کہِ واریاہ چیٖز چھِ یِوان برونٛہہ کُن اننہٕ، ان کی کوئی حقیقت نہیں ہے۔ تِہنٛز حقیقت چھنہٕ، بلکہ حضرت علی رضی اللہ تعالیٰ عنہ پانہٕ بیان کران، اور یہ جو لوگ تنقید کا نشانہ بناتے ہیں، ان کی کتابوں میں ہی لکھا ہے کہ حضرت علی چھُ پانہٕ فرماوان، حضرت معاویہ تہِ چھُ تٔمسٕے رۄبس عبادت کران، ییٚمِس بہٕ چھُس کران عبادت۔ حضرت معاویہ تہِ چھُ تٔمسٕے رسول مانان، یُس بہٕ چھُسن رسول مانان۔ حضرت معاویہ تہِ چھُ تَمے دیٖنٕچ دعوت دِوان، ییٚمہِ دیٖنٕچ دعوت بہٕ چھُس دِوان۔ ہر کُنہِ چیٖزس منٛز چھِ أسۍ برابر۔ ہر کُنہِ چیٖزس منٛز چھِ أسۍ رۄبس پٮ۪ٹھ ایمان لا نزید، یعنی نہ چھُ یہِ تَتھ منٛز زیادٕ، نہ چھُس، بلکہِ برابر۔ نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان، معاویہ برابر، بہٕ تہِ۔ دیٖنِ اسلامس کُن لُکھ بُلاوٕنۍ، کتھ دیٖنس کُن بُلاوٕنۍ، تتھ منٛز تہِ یہِ تہِ برابر، بہٕ تہِ۔ اور اختلاف چھُ صرف اَسہِ درمیان أکِس چیٖزس منٛز، سُہ گوٚو حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد خوٗن۔ ونحن براؤنا منهم۔ غالباً چھِ یِمے الفاظ کہ حضرت علی چھِ فرماوان، اور ہم اس سے بری ہیں، ہم اس سے، یعنی بہٕ چھُس تَمہِ نِش بری۔ اَسہِ یی نہٕ حضرت عثمان سٕنٛدِس خوٗنس متعلق پرٛژھ گٲر کرنہٕ، بلکہ وہ ان سے پوچھا جائے گا جنہوں نے وہ کام کیا۔ تو بہرحال اختلاف یہی تھا، اختلاف اوس حضرت علی اور حضرت معاویہ رضی اللہ تعالیٰ عنہ، یِمن درمیان گوٚو، جنگ گٔے یِمن درمیان، جنگ جمل گٔے، جنگ صفین گٔے، لیکن وجہ کیا تھی؟ وجہ صرف ایک تھی، حضرت عثمان رضی اللہ تعالیٰ عنہ کا خون۔ حضرت عثمان آیہِ واریاہ دردناک شہادت آیہِ تِمن، واریاہ دردناک شہادت۔ حضرت امیر معاویہ ٲسۍ امہِ ساتہٕ امیر، گورنر ملک شامس منٛز۔ کتھ منٛز ٲسۍ؟ بس أتھۍ کتھِ پٮ۪ٹھ کرو انشاءاللہ کتھ ختم، لیکن یہِ کتھ تھاوو انشاءاللہ دل و دماغس منٛز۔ ہر کوئی تاریخ آپ اٹھا کر دیکھیے تو یہ وجہ آپ کو ملے گی۔ حضرت امیر معاویہ ٲسۍ ملک شامس منٛز گورنر، اور یپٲرۍ آے شہید کرنہٕ حضرت عثمان غنی رضی اللہ عنہ۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ شہید سپدان، بُلوٲے چھِ یِوان، یعنی یِمو حضرت عثمان غنی شہید کوٚر، یِم چھِ لُکن تُلان پانس سۭتۍ، تِکیازِ واریاہ زیادٕ ماحول اوس خراب گوٚمُت مدینہس منٛز، اور یِم چھِ حضرت علی رضی اللہ تعالیٰ عنہ نِش واتان، بیعت کٔرِو حظ۔ حضرت علی چھِ یِمن ونان کہ پہلے حضرت عثمان کا جنازہ اٹھائیں گے، سُہ کرون دفن، اس کے بعد۔ لیکن لُکھ چھِنہٕ ماننس خٲطرٕ تیار، یوٗت چھُ آسان ہنگامہٕ مچومُت۔ تو حضرت علی بیعت کرتے، حضرت علی چھِ بیعتس خٲطرٕ اَتھٕ، اور وُنہِ چھُ آسان یپٲرۍ حضرت عثمان غنی تُلنَے۔ یہ مسئلہ بن جائے، یہِ چھُ بنان۔ اور یہِ خبر چھِ واتان کٔمِس نِش؟ حضرت معاویہ رضی اللہ تعالیٰ۔ وٕنکیٚس چھِ أسۍ وٕچھان کوٗتاہ، مطلب، کۭژاہ ٹیکنالوجی چھِ، کوٗتاہ چھُ دور برونٛہہ ووتمُت، لیکن اس کے باوجود بھی ہم دیکھتے ہیں، ییٚمہِ ساتہٕ أسۍ بیٚیہِ کُنہِ علاقٕچ خبر چھِ بوزان، بیٚیہِ کُنہِ گامٕچ خبر چھِ بوزان، تو تَتھ منٛز کوٗتاہ رد و بدل چھُ ہُتہِ پٮ۪ٹھ یوٚتنَس تام آسان، کوٗتاہ چھُ وٕنکیٚس دور برونٛہہ۔ اور اس وقت کیا حالات ہوں گے؟ حضرت معاویہ اوس ملک شامس منٛز، تٔمِس نِش وٲژ یہِ اطلاع کہ حضرت عثمان غنی آیہِ شہید کرنہٕ۔ حضرت علیَن، تِمو ہیوٚت نہٕ بدلہٕ ودلہٕ، بلکہ انہوں نے سیدھا بیعت شروع کی۔ تو یہاں سے اختلاف شروع ہوا۔ حضرت معاویہ چاہتے تھے کہ گۄڈٕ گژھِ کیٛاہ یُن ہٮ۪نہٕ؟ بدلہٕ تِمن انسانن ہٮ۪ن یِمو حضرت عثمان غنی رضی اللہ تعالیٰ عنہ شہید کوٚر۔ اور حضرت علی کا موقف یہ تھا کہ گۄڈٕ سنبھالو أسۍ حکوٗمت، گۄڈٕ سنبھالو أسۍ، تِکیٛازِ تِتر بِتر چھُ ہر اعتبار، اور تھوڑا بہت ییٚمہِ ساتہٕ حکوٗمت سنبھلہِ، اس کے بعد ہم بدلہ۔ تو یہ اختلاف تھا، اس اختلاف کی وجہ سے آگے دو جنگیں بھی ہوئی۔ تِکیٛازِ تفصیٖلُک موقعہٕ چھُنہٕ کِہیٖنۍ، اللہ رب العزتن اگر زندگی بخش۔ بس یہِ کتھ تھاوو یاد، یۄس مےٚ اوٚتام بیان کٔر حضرت عبداللہ بن مبارک رحمہ اللہ سٕنٛز، کہ ییٚمہِ ساتہٕ تِمن پرٛژھنہٕ آو کہ حضرت عمر بن عبدالعزیز سُنٛد مقام چھا بوٚڑ کِنہٕ حضرت معاویہ، تو تِمو کیٛاہ دیُت جواب کہ نبی اکرم صلی اللہ علیہ وسلم سۭتۍ یتھ جنگس منٛز حضرت معاویہ شریٖک گوٚو، حضرت معاویہ سٕنٛز لژھ سۄ چھےٚ واریاہ افضل، تٕہنٛدِس گُرِس یۄس لژھ لارے حضرت عمر بن عبدالعزیز وہاں تک بھی نہیں پہنچتے۔ تو لہذا بزرگو دوستو، وٕنکیٚس چھِ أسۍ نٮ۪بر وٕچھان، سوشل میڈیا چھُ آسان اَتھسٕے منٛز، تو واریاہ تِتھۍ اشخاص، بدبخت انسان چھِ یِوان برونٛہہ کُن، جو صحابی رسول حضرت معاویہ یا باقی اصحاب کرامن پٮ۪ٹھ چھِ زبان دراز کران، تو ان کے بہکاوے میں بالکل بھی نہیں آنا ہے، بلکہ جو کوئی بھی بندہ ایسا ہو جو صحابہ کرام پر تبرا کرے، تو ہم بالکل علی الاعلان اس سے برات کا اظہار کرتے ہیں، ہم اسے مسلمان بھی نہیں سمجھتے ہیں۔ اللہ تعالیٰ سے دعا کریں کہ اللہ تعالیٰ سننے اور کہنے سے زیادہ عمل کی توفیق نصیب فرمائے۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا الله، ونستغفرك ونتوب إليك۔ سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين، وما علينا إلا البلاغ۔